اے مَنان، اے وٕچھ تہٕ کیٛاہ، یہِ گوٚو سَخ مےٚ، بَڑٕ مُشکِل گوٚو مےٚ ییٚمہِ ساتہٕ ژےٚ یہِ ووٚنُتھ مےٚ یہِ دۄہ کیٛاہ چھُ اَسہِ۔ کیٛاہ ووٚنُتھ ژےٚ؟ بَچہٕ مٔزوٗرِ خٕلاف عالمی دۄہ۔ ہاے ہاے افسوس کی بات۔ ہیا یِم بَچہٕ نہ لَگَن نہٕ مٔزوٗرِ۔ ہیا یِمَن ہا چھِ آسان گِنٛدنٕکۍ درٛۄگنٕکۍ دۄہ، مگر مےٚ چھِ سَخ تکلیٖف گژھان، وۄنۍ وٕچھان چھَس بہٕ پَنٕنۍ شُرۍ چھِ آسان گِنٛدان درٛۄگان، تِمَن آسان کَم کَم چیٖز لٲگِتھ، مگر بَس یِمَے شُرۍ چھَس بہٕ وٕچھان آسان رنٛگہٕ رنٛگہٕ آسان کامٮ۪ن منٛز لۄکٕٹۍ لۄکٕٹۍ بَچہٕ۔ ییٚمِس شُرِس گوٚژھ آسُن کِتاب، قلم تہٕ کٲپی اَتھَس منٛز۔ ہیا وَنان تٔمِس ہا چھُ آسان پیچ کش، تٔمِس چھِ چٲبۍ۔ سُہ چھُ آسان چایہِ کپ دِوان یِمَن لۄکٹٮ۪ن بَڑٮ۪ن ہوٹلَن منٛز۔ افسوس کی بات۔ پٮ۪ٹھٕ چھُنہٕ مےٚ تَران اَکھ کَتھ فِکرِ، خبر یہِ چھوٹوٗ کٔمۍ چھُ یِمَن ناو تھوٚمُت؟ کینٛہہ چھِ اَسہِ چھوٹوٗ، او چھوٹوٗ یہ لاؤ، او چھوٹوٗ ادھر جا۔ یہِ بِچور چھُ آسان گوٚمُت پَتہٕ أتھۍ گَرَس منٛز بوٚڑ تہِ تہٕ مگر چھوٹوٗ چھُ روزان یِتھُے۔ ہیا یِم وَنان یہِ چھوٹوٗ کُس کیٛاہ با گوٚژھ ختم گژھُن۔ ہیا یِم ہا چھِ معصوٗم یِم شُرۍ۔ ہیا یہِ چایلڈ لیبر کیٛاہ با گٔژھ بنٛد گژھٕنۍ۔ بَڑٕ چھُم سَخ تکلیٖف گژھان یِمَن ہمساین ٲسٕس بہٕ راتھ بہٕ جاے۔ یِمَن تہِ چھُ لۄکُٹ کَٹیرا نہ کَتہِ تام أنۍمٕژ، ییٚتہِ چھُ کٲم وٲم کَران دُکان پٮ۪ٹھ ژوٚٹ پوٚٹ۔ اے چلو وۄنۍ جان تنخواہ ونخواہ چھِس دِوان، مگر ہیا وَنان سَخ ایٖزا چھِس دِوان۔ یہِ تہِ کٲنٛسہِ ماجہِ ہُنٛد گوٚبُر، أمِس چھِ سَنان مَنان۔ پریشٲنی آسان گرٕ پتہٕ لگان پتہٕ یِمے بِچارٕ لُکہٕ گرٕ۔ دۄہس راتس آسان أکسٕے زنٛگہِ پٮ۪ٹھ یِم کٲم کران، مگر شامس اگر اصل پٲٹھۍ کرہوکھ 2 مِنٹن کتھ، یِمن تہِ باسہِ نہ سا اگر گرٕ دوٗرٕے مگر أسۍ چھِ جان جایہِ۔ بس أتھۍ چھُ خیال تھاوُن من۔ باقٕے کیٛاہ وَنَے بہٕ ژےٚ، باقٕے چھُ قصے دِلے نادان تہٕ سۄ چھے ژےٚ پَیی۔ گوٚژھُکھ وٕچھُن چون سُہ جنت گار بٕڈِ بب۔ اوے ہوے ہوے۔ سُہ اوس لۄکچار پٮ۪ٹھَے چھوٹوٗ۔ سُہ اوس ہنٛگہٕ منٛگہٕ نِوان کامہِ کٔرِتھ، لُکن کیٛاہ پلزان، وۄپرن کیٛاہ، پننٮ۪ن کیٛاہ، مطلب خاندانس منٛز آسہِ ہے کٲنٛسہِ کٲم کینٛہہ، بس تٔمِس ٲسۍ بُلاوان۔ آ، یِن سا پھلٲنۍ، چھوٹوٗ، چلتے پھر۔ وَتہِ آسہِ ہے، دفتر آسہِ ہے، کُنہِ جایہِ بازرس منٛز آسہِ ہے، ہنٛگہٕ منٛگہٕ آسہٕ پٔتۍ کِنۍ کرٛٮ۪کھ، "ہے چھوٹوٗ، یہِ اوس نظر، ہے چھوٹوٗ، یہِ اوس نظر۔" بہرحال، بوز ژٕ کیٛاہ وَنَے تٔمۍ سٕنٛدۍ قٕصہٕ کۭتیٛاہ وَنَے، واقعہ کۭتیٛاہ وَنَے۔ معنہ یِتھَے کٔنۍ آو تٔمِس زِندگی منٛز موقعہٕ اَکھ، سُہ گوٚو دِلہِ آے چھوٹوٗ کٲم کَرنہِ۔ گوٚو أکِس گَرَس تہٕ چھُ دَبا دَب کٲم کَران۔ یِمو گَرِکیو کوٚر اَکہِ دۄہ صحیح، دوٚپُکھ، "ہے قُطُب مینار وٕچھو أسۍ، أسۍ ہاوو أمِس چھوٹوَس تہِ، چٲنِس جنت گار بٕڈِ بَبَس۔" نیوٗکھ بِچار۔ چٲنۍ بٕڈِ بَبَن ییٚلہِ قُطُب مینار آو وٕچھ، یوٗت بَلایا اَکھ بوٚڑ، پریشان، حٲران پریشان۔ مگر سُہ اوس طالبِ مذہب جان پھِشان نفر، ہُہ تہِ چھوٹوٗ شکلہِ۔ اَتہِ چھِ دُنیہٕکۍ لُکھ آمٕتۍ وٕچھنہِ۔ چٲنۍ بٕڈِ بَبَن دِژ کرٛٮ۪کھ۔ دوٚپنَس، "ہے، مےٚ منٛز ہسا چھُ تیوٗتاہ طاقت، بہٕ پکہٕ پننِس کلس پٮ۪ٹھ یہِ قُطُب مینار ہٮ۪تھ۔" حٲران پریشان۔ سٲری چھِ وٕچھان، ییٚمۍ کیٛاہ ترٛٲو یہِ بازرس منٛز کتھا۔ پٮ۪ٹھٕ یورٕ سُہ لۄکچار پٮ۪ٹھَے دوٗر اندیش نفر چھِ باقٕے نفر، تٔمۍ سٕنٛدۍ سوال ٲسۍ آسان الگ، جواب تٔمۍ سٕنٛدۍ الگ۔ یُتھُے تٔمۍ یُتھُے ووٚن کہِ قُطُب مینار ہٮ۪تھ ہسا پکہٕ بہٕ پننِس کلس پٮ۪ٹھ، سٲری لُکھ آیہِ، گٔے جمع برونٛہہ کُن۔ وٕچھان أمۍ۔ چون جنت گار بٕڈِ بب وٕچھوان کمہِ تام آیہِ۔ مےٚ لا، تۄہہِ بوٗزوٕ بِلکُل صحیح۔ بہٕ پکہٕ ییٚتہِ پٮ۪ٹھ ہوٚتَتھ تام یہِ قُطُب مینار کلس پٮ۪ٹھ تھٲیِتھ۔ اَتہِ ووتُس نفر اکھ، دوٚپنَس، "پکھ تیٚلہِ۔" چون بٕڈِ بب ووتُس یورٕ کمہِ تام آیہِ، دوٚپنَس، "نہ، گۄڈٕ کٔرِو تُہۍ سٲری ہلشیری، یہِ قُطُب مینار تھٲیتون بس میٲنِس کلس پٮ۪ٹھ۔"